قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. ما أريد منهم من رزق وما أريد أن يطعمون. إن الله هو الرزاق ذو القوة المتين. وقال الله تبارك وتعالى: يا أيها الذين آمنوا لا تلهكم أموالكم ولا أولادكم عن ذكر الله، ومن يفعل ذلك فأولئك هم الخاسرون. وقال النبي صلى الله تعالى عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد، وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد، وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد، وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. سورة زاريات کیا آئے کریم کریمِ طیبرونٹ من تلاوت. سور زاریات چھو مکی سور، مکی سور چھ تمن ونن یم ہجرت برونٹ مکت المکرمس من نازل سب دے یہ پاتی علی ہجرت کر حضرت رسول اکرم صلی اللہ علیہ وسلم نوک مدینہ طیبہ تشریف تتہِ گو قرآن پاک نازل تتھ چھ ونان یم ہسا گئی مدنی سور. یہے وجہ چھ کہ پرت کن سورس پیٹھ کن لکھت آسان یا مکیت یا مدنیت. مکی سورتن من چھ زیادہ عقیدک بیان زور چھ تتھ پیٹھ. وجہ چھ مکہ شریفس من یم مخاطب اس یم برونٹ کن لکھش یمن وعظ و نصیحت اس فرماون حضرت رسول اللہ صلی اللہ علیہ وسلم تم اس نے آخرت مانن کے
مرن پا دوبار زندگسن يوشن تم مانن كهت اور رسالت تيوشن تم مانن كهن قرآن پاکس من جائے جائے مك بيان لست مرسلا دونه نعوذ بالله من ذلك تيشون خداش النبي تيشون رسول تيشو پانے ونن كن ساتھ اشتم دپن مال حاضر رسول يأكل الطعام حضرت ابراهيم عليه الصلاة والسلام تم تيش چون چون يشا اعتراضش کن کات ويم شیطر دي گسن بازر کم موجوب اس گسن کان چیزو چاسن مل ہن اوٹ کان چیز کن پانے اس تشریف نیون رسول اللہ صلی اللہ علیہ وسلم تم اس دپن اگر یہ خدا سن نبی شمن چھ مقام واریا تھود ام لکس لکس قائم کت کرن ام پانے اس مالدار چاہتن سن لکس قائم پانے کرن سکت گس پر گرٹ اسپٹ پانے سکت گس پر بازر پانے پتن توڑ سبزی پتن توڑ باقی چیز چھ مہنجن ات کرنا وان لہذا اس تمن یہ اک اشکال اور پنیوت کام نکیں حضرت رسول اللہ صلی اللہ علیہ وسلم لکن اس خدمت تکارن مثلا بازر نیوک تشریف ایت سمکیو کان ضعیف انسان تم نے سأل محمد صلی اللہ علیہ وسلم چکت گئے تم نے بازر گس ہاں میں تو اس گس ہوں بازر ونجنے کان میون چیز تھی ونجنے نا ٹھیک چھ اپوئی بجن ہون سامان ایسا نا کمزور ہون سامان ایسا نا اور تتیش پانی تلن کیا ہے تلن ہاں پنجن دوش مبارکن پرشت بہدور دیو اس اور انبیاء علم الصلاة والسلام شاہ سن آجیزی تھی ان کی سیری کیا شاہ سن آجیزی ایک دوش سفر سمن سن کم ہی صاحب سو اس دیر اترو کھا کی جائے نماز تھی پڑھو بھی کرو کیا تو عام تھی آخ صاحب صاحب آو تم موند اوٹ مشکی منزو اس آب ست رلو ان کا ارچس تھی چوٹ ماندن میں منائی سو چوٹ بھی آخ صاحب صاحب آو تم بنو تشون اس نے تا چول بنا ان چول یورتی کنی آگزی یورتی کنی آگزی یت پیٹ نا بان روز یت پیٹ تو آو تھا وہ زنو سا جن کام ہوئی بھی آخ صاحب صاحب گو ہور آب اننی سائیڈ ہے سو آپ کے تچ حضرت انہوں تشریف ہے پیر کی کتا ہے انہوں تشریف صاحب صاحب حضرت آشان انہوں تشریف ضرورت ہے اس پور کریں کینس کرن پہر کھن گو اور سے پکنا ہوں تیم زین بور پنجن دوش مبار کھن پیٹ توخ پتر صاحب صاحب کر رضی یا رسول اللہ صلی اللہ علیہ وسلم ناز اس کت کچھ تک تو سو تکلیف کرنا اش اناو نا فرمو نم سویتی گئی سیری تک بچن اس نم سویتی گئی سیری ایک کسی کس قائم ہے جن اس کامی پہن میں دو بچوس مقلی ون کس اس لئے بکیا جاننے جن بکیا جاننے فرمو سید القوم خادمو ہم کیا ایک اس روایت میں سید القوم فی السفر خادمو ہم سید القوم کو قوم اکزوٹ یا تو چاہتا ہوں قوم خادم کیا شاہ سن؟ تو وہ جھوٹ سوئی پہ ون بناو نہیں اس خدمت کو جب جذب آئیس کچھ اسلامی تصور کیا شاہ؟ گر اسلامی تصور کو یہ جھوٹ آئیس سوچو لکن کام ہے وہاں ولیو سے دیو سے میں زنگن موٹ کیا؟ انی وار کام ہوئی چکریو میں اس خدمت سمس پیش تمیز گیا شاہ تک لکس لکس کام میں کرنک مگر ایس کیا تصور دیت رسول اللہ صلی اللہ علیہ وسلم گام اگزوٹ قبیل اگزوٹ قوم اگزوٹ اس خادم کیا شکل اور خادم اس نے کہاں کام کرنا اس منز حتک باسن کہتی برحال یمیم کام تیش کرن اور سواکش مشہور بڑو اس پکناون زون تم اس نے کہن یل نے کہن اس نے کریس کس پانش کرن عربش گرمی گرم کر آئی اس اور اکوس واسن ایم چون مت زین بور اوڑے تچی جنگلی کوئی لحظ تیمنیش پتیم ٹھالن چاٹن تا آنن پت
یہ پکناون اور مگر گوپت چھ سنا گمت تھچ مچ جوان چھن کے اڑوڑ چھ اس کرو گڈن تھی درخواست نہ دبی موبائل تھی جو بند مگر ہم ماننے والے نہیں ہیں. بہرحال نزدیک گئی دوبس بجمو چشی گوب گمت یہ زین بور جائش تم تزون گنیم تھی ستیس تھی مسی تلوت پنجن دوش مبارکن پر فرموس سے کت روزن دون فلین محل اسمس فلین کبیل اسمس برابر گیس طور تان سویت تیت روک تمیز زن کئی تھی آنگ اسمس وات وات لیش سایمیس نشیحت کرنی دبو نوجوانش خوب رو خوب صورت ہاون تو باون لائک نصیحت کیا کرنس دمنس گبرا یہ تھا کستان نوجوان درامت ناو پر چون بوز من تمشنا محمد صلی اللہ علیہ وسلم دب من سوچو لکن ڈالن یہ سیتی آبائی دین چو سوچو آت خلاف ونن سوچو ونن لا الہ الا اللہ عبادت اسلائق شن کہن مگر حضرت اللہ سوچو نمان سائدنی نمان سائدنی معبودن کرن انکار اس لئے اگر چاسو سمکھی ملاقات گشی چاسی یہ اتنا تازن کتن من جکس سترہ جن پانن آبائی دین حیستو خوش کر جی اسے میں نصیحت چاہے حضرت چی بوزن یل توڑ ہوئے حضرتو فرموس بجموز چزانیا نا سو محمد صلی اللہ علیہ وسلم نا بوز مچن وچ مچن دبنا سو محمد گوز بھئی سو محمد گوز لاشا اگر حیران دنس لکن کیا حکومت تل دیم کیا ونن یہ چہیو رحم دل چن میں اشمتی آستائیں کہاں یوز بجھون بور دل نچا یہ پرسن کہاں کہاں ہے آدھو بور چھوستو بور چھوست یہ دے چھینا جبٹی کرن چھ تھاپی نیون چیز چی کیا شکوانن حضرتو فرموس بچھوست یہ مکلی مجھ دعوت دیون یا ایوہ الناس قولو لا الہ الا اللہ تفلحو لوکو یہ کلمہ پڑھو دل سویت آت کریو تصدیق کامیاب گشیو بی فرموز بچھوست اللہ تعالیٰ برمود رسول صلی اللہ علیہ وسلم تمیش میں پیغام دیتنیت کہ فرماو لکن یہ درست اگر چون شکس صاحب بیشو چون دعوتی ہے بدگا سات اسلام اس میں داخل اسے لوگ کہتے ہیں کہ ایشو نبی مگر ستلن لکن ہم بہور دی کیا ستلن اس لئے رسالت اس تیسے میں انکار کرن توحید اس تیسے انکار کرن معاد گو دوبارہ زندگا سننا اسماعیل علیہ السلام سن ذریعت اس قرآن پاک اسم ابراہیم علیہ السلام سے صحاب زاد آگ بسوک کہتے ہیں مکہ شریف اسم اس قرآن پاک اسم ربی انی اسکنتو من ذریتی بواد غیر زی زرع عند بیتک المحرم ربنا لیقیم الصلاح اے پروردگار پانی ذریت بسوہم کہتے مکہ شریف اسمس بیاک صاحب عساق علیہ السلام بیاک صاحب جاد تم بسوہیک فلسطین اسمس اسماعیل علیہ السلام مکہ شریف اسمس یہ اسینزی ذریت سوال تل کیا کہ اسنی من سوئی عقید وجہ شکی واریہ کال اس منزگمت صدیے کہ اللہ تعالیٰ نے اس نے اور کہا نبی سوزمت ممکن چھے کونس نبی سن الچی معاشین مجھ مجھ آمیت مگر توجہ اس وقت گمت خبر کو آتا ہے بنی اسرائیل کے آخری نبی عیسیٰ علیہ السلام تیمان تیش پانچ شہت وری گمیت یہ اللہ تعالیٰ نے پانس کن کھائیڈ پانچ شہت وری کس تیش صدی یہ نمت آسن کن جائی ونن وال سمجھاون والا آسن کہیں اور دوستو لوگ کت روزن پتہ ہدایت اس پر ہاں پرین نیرن پرین تو نیرن کسوانی سبق اس لئے اس لئے رسالت سے انکار کرن اللہ تبارک تعالیٰ اس پتہ جواب دیون تینے دیتے رازن یاسین والقرآن الحکیم یاسین آخمانی چو ات کی یاسا چو نامی مبارک حضرت رسول اکرم صلی اللہ علیہ وسلم یاسین اے ٹاٹی پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم والقرآن الحکیم قسم تم حکمت والی قرآنک
إنك لمن المرسلين بشك دبيسبرت يقينا تيشو مرسلين مز على صراط مستقيم تيشو صراط مستقيم اسبرت يملك شو تيدا بن نهاز تيشو صراط مستقيم اسبرت كين ايش صراط تيشو دليت ايش واجب اسبرت تنزيل العزيز الرحيم يمشو تيدا بن يي قران پاک شو پانے بناون مگر نہ ہا شو تے پانے بنو مت کیت ايش نازل كرم پروردگارن يمس اخ صفر چ عزيز كاش زبرست طاقت ول زبرست غلب ول چ فورن ایک سزا دیت مگر رحیم مہربان تے چ فورن جن پکڑ کرن کی موقع شو دیون ڈیل شو دیون لتنذر قوما ما انذر آباؤهم فهم غافلون تو اپر کوئی قرآن پاک نازل ہے موجب تاکہ تُہۍ کھوژنٲیِو سُہ قوم کھوژناونُک معنی گوٚو کہِ تِمن ؤنِو کہِ مرنہٕ پتہٕ یۄس بیٛاکھ زندگی شروٗع گژھان چھِ تتہِ کیٛاہ آسہِ ما اُنذِر آباؤہم کہِ یِم تِہنٛدۍ آباؤ اجداد تہِ تِمن نِش آو نہٕ کٕہٕنۍ کھوژناوَن وول فہم غافِلون نٔتیٖجہ درٛاو تِم گٔے غفلتس منٛز چوٗنٛکہِ شیطان اوس یَلَے سُہ چھُنہٕ بنٛد کِہیٖنۍ تٔمۍ چھُ مۄحلت منٛجمٕژ قیامتس تانۍ تٔمۍ کٔر خوٗب محنت اور گۄڈٕ گٔے عمل ختم پتہٕ گوٚو علم ختم پتہٕ گوٚو عقیٖدٕ ختم ترتیٖب چھُ یِہوے آسان ییٚلہِ کُنہِ جایہِ کانٛہہ چیٖز ختم گژھِ گۄڈٕ چھُ عمل ختم گژھان کیٛاہ علم چھُ آسان مگر عمل چھُنہٕ آسان نٮ۪مازِ ہُنٛد علم چھُ سارنٕے مگر عمل چھُنہٕ سارنٕے کینٛہہ گۄڈٕ مۄکلے عمل پتہٕ چھُ مۄکلان علم کیٛاہ پتہٕ چھُ بیٛاکھ چیٖز تتھ چھُ وَنان تشخص کیٛاہ مذہبی علامتہٕ پتہٕ چھُ مذہبی علامتہٕ تہِ گژھان ختم لاسٹس چھُ پتہٕ عقیٖدس وسان ٹاس پتہٕ چھُ عقیٖد تہِ گژھان ختم چوٗنٛکہِ اہلِ عربن یِمن اوس سورُے علم تہِ اوس عمل تہِ اوس ختم علم تہِ اوس ختم تشخص تہِ اوس ختم مذہبی علام تہٕ عقیٖد تہِ اوس بالکل سورُے اوس تمہِ موٗجوٗب کٔر تِمو زبردست مُخالفت رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ زیوٗٹھ موضوع یہِ تھوٚو بہٕ تہِ پتہٕ گٔے مشہوٗر رسول اللہ صلی اللہ علیہ وسلم ہجرت کرنہٕ خٲطرٕ لالٕچ تہِ دِژ تِمو واریاہ اکہِ دۄہ سمے سٲری رسول اللہ صلی اللہ علیہ وسلم تہِ اوٚنُکھ ناد دِتھ پتہٕ کوٚر تِمو فٲصلہٕ دوٚپُکھ ٲخٕر أمِس شخص سُنٛد غرض کیٛاہ چھُ اَڑیو ووٚن أمِس سُنٛد غرض چھُ کہِ أمِس گٔے سٲری لُکھ پتہٕ پکٕنۍ یہِ گوٚژھ حٲکِم بنُن ییٚمہِ مکہ شریٖفُک اَڑیو دوٚپ أمِس چھُ نعوذ باللہ مالٕچ لالٕچ دوٚپُن مال گوٚژھ آسُن دوٚپُکھ ہے ٹھیٖک چھُ تیٚلہِ کَرو یِمن أسۍ پیش یِم سٲری چیٖز بہرحال گٔے جمع سٲری بٔڑۍ بٔڑۍ سردار ابوٗ طالِب تہِ سٔتھی دوٚپُتھ ژٕ سمجاوُن پَنُن بٔتیٖجا باپتھ اوٚنُکھ بہرحال ناد دِتھ رسول اللہ صلی اللہ علیہ وسلم زِٹھۍ زِٹھۍ ٲسۍ سٲری دوٚپہوس اگر ژٕ یژھان چھُکھ سردار بنُن تِکیٛازِ وۄنۍ مےٚ ہیٚکیٛاہ جوان سردار بٔنِتھ سردار ٲسۍ باقٕے ابوٗ جہل اوس وُنہِ زِندَے تٔمِس ٲسۍ وَنان سعید الوادی سعید ال یہِ ہسا چھُ ییٚمہِ وادی مکُک سردار ابوالحکم ٲسِس وَنان کیٛاہ یہِ تہِ تھاوُن پَتھٕے یہِ تہِ تھاوُن سٲری تھاووکھ پَتھ اور بِلا مُقابلہٕ بَناوو تُہۍ أسۍ پوٗرٕ مکہ شریٖفٕکۍ حاکِم سردار تَمہِ ساتہٕ ٲس آسان سردارَس سۄے حیثیت یۄس بادشاہَس آسان چھِ کیٛاہ یہِ حُکُم دِی ہیٚتھ تہِ چَلہِ ہے دوٚیِم چیٖز مالَس کَرو ڈھیر کیٛاہ کَرو سۄن چٲنٛدۍ مالہٕ دولت تہِ کَرو تُہٕنٛدِس خدمتَس منٛز پیش ییٚمِس سۭتۍ تہِ ییٚژھِو نِکاح کَرُن تَمیُک اِنتِظام کَرو أسۍ تِمَن اوس یِہوے تصوُر ییٚلہِ اِنسان کانٛہہ تحریٖک چلاوان چھُ عام طور سۭتۍ چھُ لاسٹَس پَتہٕ تَمیُک نِچوڑ آسان یی کہِ بہٕ گوٚژھُس زیُٹھ بَنُن مےٚ گٔژھۍ لُکھ پَتہٕ پَتہٕ پَنٕنۍ پَکٕنۍ اور مےٚ گٔژھ مالہٕ دولت میٲنِس خدمتَس منٛز پیش کَرٕنۍ بہٕ گُزارٕ زِندگی عٲشی زِندگی غُربت تہِ مۄکلہِ سٲری چیٖز مۄکلن بَس تِہنٛز دٮ۪مٲغی پہنچ ٲس اوٚتانتھٕے ترٛیشوے چیٖز کٔرۍ تِمو پیش خدمتَس منٛز فرموکھ واپَس تۄہہِ مۄکلووٕ ؤنِتھ کیٛاہ چھُو وَنان اہن حظ آ فرموکھ قُریش وارٕ بوٗزِو
حاکم بناون مال دولت پیش کرون نکاح یم چیز بوج میں یم چیز گے لوکٹ یم چیز گے اگر تے بالفرض آفتاب نیون ولت آسمان پٹ کج پٹ آسمان پٹ کوسن ولت آفتاب یس مثال ایک نے کائنات اس کو ہن دیت یہ امساد رسول اللہ صلی اللہ علیہ وسلم فرمایا زمینی چیز نہیں کیا کیا آسمانی چیز اگر تے آفتاب نیون آسمان پٹ ولت پتہ میں نے دشن ساتس مس میں نے زون ولت کوس یہ تھے میں نے کھولے ساتس مس یوت کمال کریو پد دپیو کہ ژٕ تراو یہ کلمچ دعوت دین ژٕ یہ ہوتھ دینس پٹھ یتھ پٹھ ٲسۍ چھِ فرمُک توتہِ تراو نہٕ امہِ کلمچ دعوت دین کہینۍ امہِ پتہٕ کیاہ کٔر تِمو سۄ کاروٲیی یُس قۄرآن پاکس منٛز چھِ تِم مشور کوٚرُکھ أمِس صاحبس سۭتۍ کیاہ کرو اڑیو دیُت مشور جلاوطن کرون شیطان اوس آمُت انسٲنی شکلہِ منٛز کتھ منٛز تمہِ دوٚپ ہیس تہٕ ہوش تہِ کٔرزیو نہٕ کینٛہہ وجہ أمِس صاحبس چھِ کٔشِش تھٲومٕژ پروردِگارن یہِ یوٚت گژھِ توٚت ضروٗر پکن أمِس پتہٕ پتہٕ لُکھ تتھ منٛز چھِ مُشکِلات تُہنٛدِ خٲطرٕ پگاہ دوٚپُکھ تیٚلہِ کرون قٲد کُنہِ جایہِ کُنہِ مکانس منٛز یِمن دِمو نہٕ نٮ۪بر نیرنہٕ کِہینۍ تاکہِ بیان ویان ہیٚکن نہٕ کٔرِتھ کِہینۍ دعوت ہیٚکن نہٕ دِتھ کٲنسے دوٚپُن نہ یہِ تہِ چھُنہٕ مُنٲسِب کینٛہہ وجہ دوٚپُکھ یِم ہسا یِمن پتہٕ پتہٕ پکن وٲلۍ چھِ تِمن چھُ پننہِ جانہٕ کھۄتہٕ زیادٕ ٹوٹھ تِم بیٚہن نہٕ پتھ کینٛہہ یہِ تہِ چھُنہٕ ٹھیٖک کینٛہہ ابوٗ جہل تہِ اوس اتھ منٛز دوٚپُس ؤنِو سا کیاہ کرو ابوٗ جہلن دوٚپ تیٚلہِ چھِ اکٕے شکل کہِ پرٮ۪تھ کُنہِ خاندان منٛز نیرن زٕ زٕ ترٛےٚ ترٛےٚ نوجوان پرٮ۪تھ کُنہِ خاندان منٛز یِمن زٕ ترٛےٚ ہُمہِ منٛز زٕ ترٛےٚ یِمن زٕ ترٛےٚ یہِ سَمہِ اکھ جماعت اکھ اور راتھ کیُتھ انہِ گٹہِ منٛز ییٚلہِ یہِ صاحب نٮ۪بر نیرِ وُضوٗ وغیرہ بناونہٕ خٲطرٕ راتھ کیُتھ یہِ چھُ وۄتھان سُلے ییٚلہِ یہِ پننہِ مکانہٕ نٮ۪بر نیرِ نٮ۪برٕ کٔنۍ کَرن یتھ بار دی کٔمِس پٮ۪ٹھ کیاہ حملہٕ یِم کوٚرُکھ شہیٖد اور صُبحس کرو سٲری اِنکار اور اگر اقرار تہِ پیٚیہِ کرُن بنوٗ ہاشِم ہیٚکن نہٕ سٲرسٕے سارنٕے قبیٖلن سۭتۍ لٔڑِتھ کینٛہہ تہِ کَتہِ لَڑن ییٖتۍ سارنٕے سۭتۍ لٲزمن تِم گژھن اتھ پٮ۪ٹھ تیار کہِ دَپن اَسہِ دِیِو بدلہٕ کیاہ بدلہٕ ٲسۍ تَمہِ دۄہ اوٗنٛٹ دِنۍ کیٛاہ ٲسۍ دِنۍ اِنسانَس بدل کیٛاہ ٲسۍ دِنۍ اوٗنٛٹ خوٗن بہا یَتھ وَنان چھِ اوٗنٛٹ کرو پیش اوٗنٛٹ کرو ییٖتۍ منٛگن تیٖتۍ یہِ کوٚر تِمو دۄہلہِ پروگرام کٔژِ بَجہِ آسیکھ کوٚرمُت کیٛاہ آسیکھ کوٚرمُت یہِ سٲرٕے کاروٲیی جبریٖل امیٖن علیہ الصلوٰۃ والسلام گوٚو حاضرِ خدمت عرض کُن حضرت آز راتھ کیُتھ چھِ یِمن یہِ پروگرام دُپہرَس منٛز نیوٗ تشریٖف رسول اللہ صلی اللہ علیہ وسلم حضرت ابا بکر صدیٖقن ہِنٛدِس دولت خانس پٮ۪ٹھ تِم گٔے حٲران وٕنکیٚس کِتھ کٲٹھۍ آیہِ حضرت کیازِ گرمس منٛز ٲسۍ نہٕ تِم تور گژھان تَتہِ چھِ آز تہِ تیٖژ گرمی آسان ییٚلہِ نہ نیران پیٖسنس ڈِگرس یتھ منٛز آسن خبر کۭژاہ حٲج صاحبن تِمن پرٛژھِو پانے ہوٹلہِ پٮ۪ٹھ ییٚلہِ حرم پیٚوان گژھُن چھُ اور تاپہٕ ژَنہِ چھِ آسان پکان تاپہٕ ژَنہِ چھِ آسان پکان لِہذا حضرت ابا بکر صدیٖق گٔے حٲران حضرت تُہۍ کِتھ کٲٹھۍ نیوٗ تشریٖف فرموہس کہِ کَتھ چھِ کَرٕنۍ الگ عرض کوٚرُن نہ حظ ییٚتہِ کُس چھِ سٲری پَنٕنہِ چھِ فرموہس یہِ سٲرٕے کاروٲیی ؤنِہس فرموس آز چھِ ہِجرت کَرٕنۍ مےٚ آز راتھ کیُتھ عرض کوٚرُن مےٚ کیٛاہ حُکُم چھُ فرموس ژٕ یِکھ اَسہِ سۭتۍ کیٛاہ الحمدُاللہ بَس اَمے دۄہ راتھ کیُتھ کہِ درٛاے پَتہٕ رسول اللہ صلی اللہ علیہ وسلم سوال اَدٕ ہُمو اوس نہ گیرٕ کوٚرمُت کوٚرمُتُے اوسُکھ گیرٕ حضرت یُتھُے دروازٕ نٮ۪بر درٛٲے گۄڈٕ تُجِکھ سیٚکہِ مۄٹھ کیٛاہ تُجِکھ اَتھ کوٚڑُکھ کَش یہِ گٔژھ گژھٕنۍ برونٛٹھ کُنُے یوت گٔژھ نہ گژھٕنۍ مگر یہِ اوس نہ موجزٕ یہِ گٔے مکانَس برونٛٹھ کُن تہِ دٔچھُن تہِ کھوٚوُر تہِ تہٕ پَتھ کُن تہِ کیٛاہ اَتھ اوس نہ ژۄپٲرۍ سٲرسٕے گیرٕ اور پرٛٮ۪تھ کٲنٛسہِ گٔے أچھَن منٛز دۄشوٕنی أچھَن منٛز اَکھ اَکھ پھوٚل زٕ پھٔلۍ کینٛژھا ہُمِس چھَنہٕ ییٚمہِ سٕنٛز پَتہ کینٛہہ سُہ گوٚو ییٚلہِ واو تُلہِ ہا دَپن ہو واو تُلُن تہٕ سارنٕے گٔے أچھَن منٛز مےٚ اوس واو مہ تُلُن کِہیٖنۍ یہِ گٔے یِژٕے یوت أسۍ ہے سٲری چھِ کیٛاہ دِوان أچھَن دِوان مُرَن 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 منٛز ییٚلہِ تِم چھِ مُرَن دِوان أچھَن حضرتو نیوٗ تشریٖف قۄرآن پاکَن فرمو وجہ النا مِم بَینہِ اَیدی ہِم سَدَم وَمِن خلف یِم سَدَم فَہ شے نا ہُم فہملا یِم سُروٗن فہملا یہِ مَناونہٕ أتھی رسول پاک چھُ سُہ بٕتھِ چھُ پرٛاران حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ
اتي ريلي يم دشوي صاحب تو گئی خيد غارس مس كاتمس سوال شدي كيا كور كن سفر تمن اس پتا اگر شدي سفر کرو گنٹ ز گنٹ گسن يمن لگ پتا يچن حضور پاک صلی اللہ علیہ وسلم کی انتم کرن پیشا پیشا اور تم شنش اگر چ پروردگار تہ حفاظت کرے مگر یوس اسبابن ہن دنیا کمیو اس لیے کھیت گار سورس مس بیٹھ تھی بیٹھ بہرحال یہ کر تم ہجرت تو مکہ شریف ہمدن سورہ شریف تتم چ زیادہ توحید کو بیان رسالت کو بیان بیہ مرن پتہ دوبارہ یہ زندگی نے واجن چھ تچھ ون معاد تہ آخرت تہ ون ہوس تمن سورن مس زیادہ ام کوئی بیان مدینہ طیبہ سن جوک تشریف چونکہ تتے اس تم برونٹی مسلمان بنے میں جھوٹ واقع سن عرض کرن کی ہیں تم پر جم دن احکامات آئی گئی نزل تک نے زیادہ احکامات اس میں کہ آئے کریم پر آقائے کریم پر میں سورہ منافقون سچو مدنی سچو بھی کین سترے آئے کریم پر میں سورہ زاریات اشمکی آتمان سے اللہ تعالیٰ فرماون کی جنات انسان یم کمی خطر کر میں پود پیدائشون مقصد کیا شو یہ کور بیان پروردگارن پانے تم سوچو حق سوی فرمائے تو ایک اتکت بنے مو پانے میں بنے ہو کہاں یہ چھو اللہ تعالیٰ بچین لکھت پڑیت اقل تعاون تم دبن خدا شیئن کیا خدا انسان کتا کر بنے نم چشم کس ایک پانے بنائیت پانی چشم بنایا کہاں ہنگ تو منگے کیا بنین چشم ناز یت کان یت دماغ سبحان اللہ انسان چھو عالمی اصغر کیا شو لکوٹ عالم یہ سر سے عالم ہوں چشم اس کو نہیں زینی نم دان کت کر بنین پانے نم جوڑ کت کر بنین پانے نم رگ کچھ انسانس مز خون کت کچھ دور کر پدر یم اندر سے آرغن تم کت کچھ کام کر یوت نظام ہنگ تو منگے کت بنی انسان یہ بنومت اللہ تعالیٰ ہن لہذا تمی فرمو یم کت کت بنے میں تو دون ہن تذکر کرو کمن ہن اک جنن ہن تذکر بھی انسان ہن گوڑ کرو جنن ہن تذکر وما خلقت الجن کیا والانس الا لیعبدون قرآن پاک اس من شو انسانو برونٹ چھ اللہ تعالیٰ جن پود کرمی تھی آدم علیہ السلام برونٹ اللہ تعالیٰ کرمی پود کم تمہ زمین اس پیٹھ مگر تمہ کرن زبردست خون ریزی زبردست نافرمانی کم جنات یہ وجہ چھ اللہ تعالیٰ فرمو ملائکن کی باسا بناون انسان کیا بناون انی جائل فی الارض خلیفہ تمہ دبس نہ اس کت کی چھ سو کیا کر سو کر فسادہ وسادہ ننگ فساد کری ایسے چھ عبادت خاطر اس کرو مزید عبادت نہ نافرمانی کرن نہ کیا سا کہ ملائک سے نافرمانی کرن کی اللہ تعالیٰ نے فرمایا انی اعلم ما لا تعلمون ملائکو بزانتی انت زینیو کیا تھی بس قرآن پاک نے فرمو کہ گوڑ جنات پت کر پود اللہ تعالیٰ حضرت آدم علیہ السلام یمن دون مخلوق کرن تذکر کرو حالانکہ امیالات اس مخلوقات یم نش بوزن شون کی یا یم نش بوزن یون چ تون تذکر کیا اس کرک نے تم تہ عبادت کرن گپن تیر ساول یم چھ عبادت کرن اللہ تعالیٰ سن یہ فرمو قرآن پاکن وَإِمْ مِنْ شَيْنِ إِلَّا يُسَبِّحُ بِحَمْدِهِ وَلَاكِ اللَّهَ تَفْقُلُ تَسْبِحَكُمْ اے انسانو پرات کن چیز چمیون یاد کرن مگر تو احترین تی فکری کیا ہے بھی جائے فرمو کہ قَدْ عَلِمَ پرات کن انسان قَدْ عَلِمَ کیا آئیت ہے صلاتهم قَدْ عَلِمَ كُلُّهُمْ صَلَاتَهُمْ وَتَسْبِحَكُمْ پرت کانسی مخلوقاتن تمو چھ ہچمس نماز کیا بی خدا سن یاد کرن جی ای چھ ہچمس تمو سائر بی گو یم چھ ہچمی اللہ تعالیٰ سری یم چھن پڑھنی ضرورت کیا انسان اگر سانٹ آسنا وائن تمی چھ ہچن گوڑ ہچنے ورہ اگر چھ دریاوز منز گیسی یا بڑی سکنی منز سمندر جیل اس منز سفائٹ دیت تھی مگر باتک پوچھ انسان سانٹ ہچنی ضرورت کیا تمن چھ فطرتن اللہ تعالیٰ ووت تم یتھی وسن تم لاگن سانٹ واجن تتھی گو انسانس ہچن پیون کہ ٹھیک کت پڑھ نماز پتہ کت کر قیام قد علم صلاته تسبیحه اللہ تعالیٰ فرمایا یمو ساری وچ نماز ہچمس کس کت نماز پڑھ
كل كرت يمدش برد دعاس يا بادة تبندقية كارن يجوا لين براغسمس وان نجم وشجر يسجدان نجم شو أن تمن كلن يم بثير بايكن ألو كلشو هنجن كلشو خربوز كلشو يمشي بثير بثير بايكن باش بيوان يم دخس خارين كار مگر اد نات پان کیا پاکن يم بثير شجر شو أن يم پانه خدا روزن چاہے پھلدار استن يا بيفل استن دون كلشي چونٹ كلشي بادم كلشي اور كلشي يم گئے پھلدار بيفل گئے فریس چھ ویڑ چھ ککر چھ يم گئے بيفل شجر چھونا ہوتی شجر چھونا یتی فرماو اللہ تعالی ہم کل یم کل یچ میں دشو سجدہ کرن کیا اش کرن و کت کر سجدہ کرن تشن اس تین اس پگی مگر چھ کرن سجدہ آفتاب زون تارک پہاڑ يم دي سجد کرن پروردگارس اچ قرآن پاکس مس علم تر ان الله يسجد له من في السماوات ومن في الارض والشمس والقمر والنجوم والجبال والشجر والدواء وكثير من الناس يمري دونهم تذكير كيف يقول صرف انسان تي جنات اصل وجوهات چي كي مداني محشر اسمان لك حساب يمري دون يمري باقي ناس حساب حلقا فلقا كمان گپنن تيرن ساولن درندن تمنا حساب صرف ظلم اس کا كم جانورن قصد کر ظلم بس تمسي بدلي هانت تمبدي آواز كونو ترابا جانورم نوز گشنو آنن فانن گشتما سائرني ميز تجروز دي كهين نروجن گوپا نروجن تیر نروجن هون نروجن سر نروجن شال نروجن رام هون نروج دي هون جسم اگا سوري ميشمز تبدیل كونو ترابا كونو قرآن پاکس مش يوم ينظر المرء ما قدمت يداه ويقول الكافر يا ليتني كنت ترابا يم دو انسان وچ معاشر کس مادان اس مز ما قدمت يدا تان دو اتو کیا نوٹ کن سوز مت یشو ما اور دبن ہے یہ پنیو اتو کرن یشو اتو سودی اٹن کر انسان کے یز دوس کرن کھوروز دوس کر یشو ما اور یعنی یتم کرمت چھ ساس وچ پانس نوٹ کن ويقول الكافر يا ليتني كنت ترابا يم انکار اس کرم د اخرت اس نو مان نہ اس جنت جہنم کی ہیں یا خدای سی اس نو مان نوز باللہ من ذالک سچاون یا لیتنی کنت تراب اللہ کاش میتے میس گشے کیا گشے کیا بلا گانو ہت عذاب اس کی اچ زمانے میتے میس گشے اگو حقیقتن گشے میس گشے اس کنا جانورن گئی گش میس مکلیو بیاکھ مانے کو بہ کیا جوسس انسان کیا کاش اگر بہ جانور آسا دنیا مس پتہ سے میں ظلم تہ کرمت کن جانورس پیٹھ یت ہین میں بدل کیا سہ کوتا مختصر بدل تمہ پتہ گچھے مے تہ میس ات کن باقی جانورن گئی بس مکلیو کس یہ دوس قسمت پہ ہم نہ دزن کی حضرت رسول اللہ صلی اللہ علیہ وسلم کو بیان اس تم فرماون روایت اس مجھے ایک دو کر قبر ہوں بیان کیا نہ قبر ہوں بیان کیم کر حضرت رسول اکرم صلی اللہ علیہ وسلم تو کیفیت کیا اسے تاریخ مصحف زبن پیٹ فرمو قبر ہوں عذاب نمنمت ازدہ یہ سوری کیا کیا کر بیان پچھے روایت اس مجھے تعلقیں لکھے رجل مسلمون ازجا ودنک ہوئی حسو ہوت کیا ہوئی مطلب گو پرتکنش پی پانی قبر یاد بس کمی کیا بینی ایک صاحب صاحبن فرمو ایک دو دبن کاش اگر وہ کل آسا کیا آسا کل انسان آسان کین کیا آسا کل مثلا خضر کل پتہ شتت میاو کان انسان یہ سکھے میاو یا اگر میں پتہ چاٹے ہیں تھی کان سے مکان بناؤں سلاکی اکت مکان اس کاش خضر کل اسنم لاغن تو امیر اس بگو انسان آسان کین یوتا خوف تیری اللہ تعالی سن حالک تم جی زہری جنتی بیاک صاحب سب وہ دون کاش اگر وہ گاس آسا کیا آسا پتی ہے جانور سکھی ہے میں بیاک صاحب سب دون کاش باسا نظام تی ماج کیا یعنی یوتا کیفیت سمن تیری کہ کیا کرو تیتی تو بشارت آسن باوجود ہے صاحب سب پرسن من نجاہ نجات کت کش میل نجات یعنی غالب اس تمن آخرت خوف غالب آخرت خوف تو خدا سے نہیں خوف زبردست غالب قدمس قدمس پیٹ
برحال اللہ تعالیٰ فرمو میں بنے جنات انسان پر نیبات خطر وما خلقت الجن والانس الا لعبدون اگر لبزی ترجم کرو اس تیل نیرس ترجم اتکرت میں نصب بنے جنات انسان کنی خطر کیا آتوہ چواری آسمان زمین فرق اگو جنات انسان بنائی میں عبادت خاطر بیا گو میں بنائی کنی خاطر جنات انسان صرف تو صرف پنی عبادت خاطر ہم ایک معنی کو بیشنی من کان کام ہوئی سوال اچھے صرف عبادت کرنے ہمیں سمجھو ہوں کیا اچھیس ہے سچی ضرورت کیا ہے اوت روز گرم تو اوت روز پنکی ضرورت آج جی سر دی آج جی پھر نشد کانگری ہیں ضرورت ایک وارن جائیں زولو خمام معلوم سب دیو کہ یہ ساری چیز چیز ضروریات زندگی اکی شخصیت لجنو سپر شامتان تریش کی ہنٹیم چاہیے انگو نا گرگا چاہیے بیسی واریا تریش تیم چاہیے دو ہزمان پانچ گلاس مگر عبادت چلیا ایک پر پانچ سوگا بی پر ناکت دبو چا دل یستن یا مت یستن شو فرض اللہ تعالیٰ سے انتر پر چپیٹ اینگی کام چا انجام دین معلوم سب جو تریش چنچ ضرورت واریا چکے ان اکے کال بات ہز کیا خاص تو سر دین مزد پر نتاز اکی کالنس کیا ان بوشن آز پتاز آسن میں حدث پٹھیں معلوم سب جو کیون اگر فرض آشے کیا آشے زوقت تب ان نسے کیون چون اپیسے گناہ گار نا فرموز بوشنی کین مکی ایر دپن نوان چمان چائے کپی دی پھر نباؤ سنا چمان چائے کپی دپن ہی آسن سر دی وہاں کا چم تری بچ کیا کھم بے بوم بات ہے سفرز من سنا آسن دپن نوان کو چائے کپس پٹھی معلوم سب دیو یہ کھنچن آشا پلو پوشاک آشا مکان آشا یہ مجھے سوال یہ ضروریات گرم ملکر من زیون تیتھی مکان بنانو سرد ملکر من زیون تیتھی مکان بنانو کشیر من سن چارے آشو پاش بناؤن کیاش بناؤن خاص طور سے یہ جاز شین پیون نبرشن تیمان پاتی پاش گو گیا یہ اتنی شین پیون چھو نا تیتھ کہ تیمان پاتا پاش کیا گو تیمان چھو کات پچاسن تیمو تا سلیہ پیٹکیں گو دیو تمہیں نلکت راوان تا بری کیوں چھو اردوان وسن بون اللہ اللہ خیر صلی اللہ کھانے کا پاس آسے نکل پاس مسجدن چھو پاس یہ تھی کھانے کا پاس شاہ پاس مسجد حرام شاہ پاس مسجد نبی شاہ پاس معلوم سب دیو یہ سری کیا ضروری آئے اور مقصد کیا چھو مقصد چھو خدا سن عبادت بندگی سوال عبادت بندگی کاتوانو کتکٹ کرو پروردگارن تھے انہوں پانین بند نوز باللہ منزلہ انگیٹ اسمز کیا تم خطرون تشریف حضرت رسول اکرم صلی اللہ علیہ وسلم تمون تشریف تمون تشریف تمون حشنو اس کتکر چی زندگی گزاری ساری انسان بنے کے بعد تکھتر مگر قرآن پاکن فرمو بیج جائے ہوا اللذی خلقکم فمنکم کافر ومنکم مومن اللہ تم پروردگارن کرے ہوتا ساری پودے انسانو مگر تہمن سے ایڈ کافر ایڈ چی مومن کافر سن تذکر کرو گوڑنی کس نمبر پر کیا تیہن تعداد چی زیادہ اور مومن سن تذکر کرو دویم اس نمبر پر تیہن تعداد چی کام آتی کت کٹ لیک پتا تعداد چی تیہن کام نو علیہ السلام مانن والی تعداد اس کام انکار کرن والی تعداد اس زیادہ مانن والی شیط نفر کول کرس بی کرو بیان سارا نون شتن ورین اگر قرآن پاکس من لکیتا سن سکس مائن ہے دبین سارا نون شتن ورین کت کٹ وز انسان زندہ آنس اگر یہ جان دوہت وور بڑا آشنا کن دون ہتر وور بڑا سو آشنا کن اشت مصرائیت کین دمزا پیون چمچ سید آپ راون آشنا پیون تو اس پانچ ست وور آش کائنات اس میں آشنا مکیس کنوین پانچ ست وور تو سار نو شت ویری مگر پروردگارنو اس تیمون تیتیس طاقت تی کرمت آتا سانی اشت بنائی تیم تیمونی دبنی میں شیعت نمت ویری تاہیں گا شیعت نیارن کہنیس بیکو تا تاو اشت پت انسان تیوت گسن پت کمزور سن پر ازناو نے یہون بکو اس اکی جائے تیجت اس پت کرمی تیمن تیجت تی لاشتر پر مومن میں تو فلائن کہتی کس آخ جل براد دو گی کیش نا یہیش بکو اس حیران قسم خدا سن بھوگنو پر ازنے تھی کہ واری خیری گنے وی سمکھن سے یعنی یوتا اس کمزور گمت شکلی بھوگنو پر ازنے تھی کہ تیت کو تکال نہیں ری تو نو علیہ السلام سار نو شتری سری بیان کرمت یہ وجہ چونکہ اللہ تعالیٰ دی آخرت میں بدل جسم کیا دی سوال کیا ہے جی انمان شن کو تکال نہیں دی دوی حد پوری آسنی کی انتر کی بدلا ہونی پرمدگار سوش پت نیرن راگن تر نیر دی کی انمان ساری دان تلین ساری نیرت کیا مقام سید اسے اللہ تعالیٰ فرمائے بج موت بدل وجود کیا دی مو اللہ سو وجود کیا ہے فرمو تونز اچ بناو نئی یلتے جانت اسم اچو ابدن ابدا کیا کروڑ بجی وری گزرن اچھا نیز گاشت اس مجید نے فرق کی ہے
أنكم أنكم كسرنا كيهين تاج كات كيس تاجنا أنكم أختاري نشتا دان دكتور يجت دان نيرت صالن جناس يا بعير صالن نير يا بعير أرب أي أرب أن كيدت سنو إنجا كرا بارباديكاتي دان تاجي كرود بجي ويري غزران كتشا دان داشن تيماي دان داشن تاج كيسني كيهين ناس الدنيا أسمان سنا إيش بيشن غاسس كاس ويري نيرن كيهناس سوانتواس هاردشون كويني مغلوب كسي لكن هناك بوني كلن شبان جون كيا أقسم بنون ياري كول أور غريم كيا هميشة سبزي سبز كاشي دون وانشان يارين خداي سن ساق نشى خاطراون كا نلدهو كابزان وسكو ده كابات وشى كيا سبزي شى يش هاون بروز كا في مين قدرت كيا ش بون شيء يس برد سوري بان بيوس ويش كم كريلا شوس بيات لدريو نا سوري همون كات لدري كين برال يست جسم دي پروردگار سواش ابدن ابدن هر زمان اس من چھ اس بھی مانن ول کمی نہ مانن ول جاد یہ ہے وجہ چھ کہ قوم عاد اس عذاب تم گے ختم قوم سمود اس عذاب تم گے ختم اور فرعون اس عذاب سگو ختم مغلی سری کیا اس فرمو کہ مو کر انکار پروردگار اس ایک انسانن لوگ باغ رون باغ شان رون سود باغ کم موجو أنا موجب كي آد غوش نارون فال لك جارس موجب سنس نسل داني كم داني هذا وان ومتى بانه داني تيس وان ثال تيس كارن كتان تيس كارن لون ان تيس يسوري مگر اشتد نيول روزن داني كيا وجه شو شو پهاري الله تاچ سردي واريا تاچ سردي سواس نو پاپن كي نو سوتات پت نيرن هندي روز گسن سوتات پت اس لئے کرو کام سو داني کسے مغلو داني کسے يعني يوت علاقة بلکو دانش خالي كون ساتھ شوئر بنن دفن ایسے تملکات بنن کیا یہ چن شوئرن وننی ضرورت کی ہیں کیا تم بھی تجوان سمجھتا ہے آسن تک تھی آسو دانجلونن تو آسن چن ناسن تم اپوئری بیشی گاس لویس کرن تھا تو پاک راون لگٹ شوئر یہ چیتی من پاتھ ہی تملکات چو بنن مگر تچل لڑکن شوئرن پیون وانن کہ تملکات چو بنن کیا ہے يقول فيت دبر فيت تشد باغي باغ چوٹ کٹ بنا تشن تمس ونی ضرورت کی گو مقصود چھ کی دانی وے وے موجو مر فال دران کی کسے کرو ختم وے وے چوٹ کھل کیا تات ہتن وے فال کام گسن سانو گناہ موجو کیا کیا یشو کتاب من لکھت کہ یل اس نافرمانی گش تل چھ پروردگار برکت ختم کرن کیا کرن خدا نجات برکت کرن باغ اس ساس کل کیا اس پیٹی وچ پیٹی وچ 15 شت ائی ڈون نو ساس تے کم ہے لہذا سنی کم پرین کل چٹ وچ دیون نئی کل گو ام یک معنی یہ مقصد خاطر اس باغ اس بنو مس مقصد گنو پور کین اور باغ کو مالک گو مجبور ام خاطر کی انی کل چٹ دیتا لائگ بدل لائگ گا ونی نے موجو ودی دود بڑا شوق سان بڑ نکن دونوں چون لگیے بلائی کیا لگیے بلائی نا اتھ ڈالن تم لگیے بلائی پتیل بوچھو کہ ایم ترو دوت دونی کیا پت کو سنس لگیے بلائی پت سنی کنیت دب کہ مشک خرچ لگن زیادہ خرچ لگن پشن تم کھون گوتش سوال انین تی کنین کیا ایس انین ایم موجو کی دی دوت کنین کیا ایس کنین ایم موجو بشن میں دوت دیون کی گو پانی گرمس کڑن سا ایدھے کہ اللہ تعالیٰ ان بند پانی فنون میانیو بندو تے کریو میں عبادت بندگی کیا کریو اگر کرو نہ کیا باسا کڑھو تو یہ دنیا ہمز اس قرآن پاک سن وَإِن تَتَوَلَّوْا يَسْتَبْدِلْ قَوْمًا غَيْرَكُمْ ثُمَّ لَا يَكُنْ أَمْثَالُكُمْ یو ہے وجہ چھو کہ قومی نوح سے طوفان آسا مقلی تیم قرآن پاک نے فرمو مِمَّا خَتِي آتِهِمْ اُغْرِقُوا فَوْدْخُلُوا نَارَا فرمو یہ لتیمو نافرمانی کر نفاتنے آبس کیا تپوئی ترائیم نارس خدا نجات یوت کال گوک دزن نارس مز مفی چک نوین کی
دنیا اس من چھ اللہ تعالی معافی دیون تہ ڈیل تہ دیون ہا معافی دیون مگر مرن پد نہ چھ معافی تہ نہ چھ ڈیل ہا نہ چھ معافی تہ نہ چھ یہ چھ جائے جائے قران پاک اس مس سوال دنیا اس من کیا چھ ڈیل دیون سو چھ چھ ام موجب دیون ڈیل شاید اج نہ تہ پگہ پگہ نہ تہ کل کیت یہ ہا یہ لائن پٹھی پگہ نہ تہ کل کیت قران پاک اس مس چھ اف امن اهل القرى ان ياتيهم باسنا بياتا وهم نائمون کیا بشتی ول گئے بے خوف ان دلوں میں صلاح خدا سن سوری ڈر تو خوف من چھن بالکل من رب رب سن ڈر کہیں ایمان ونیو میون عذاب ایک رات کی تھی کیا ایمان سن سنگ ایمان سن خدا نجات رات کی تھی عذاب تات کیا کر پتن بلنس کیا کرے ٹرٹن کیا کرے واو طوفانس کیا کرے خدا بچین ہاں خبر کم حادثات کیا کرس اللہ تعالی فرمایا ایمان سن سنگ وند بیتے ہے رات کی تا دوہل اگر یہ اس کرا ہو اس کرا تی ربن فرمو پٹھے بیا کھایت اما امین اہل القرا ان یاتیہم باسنا الضحم ہم یلعبون کیا بستی ول تی نے دلوں میں دراوا میون ڈر سوری تم چھنا وے خوف خدا بالکل کین تم گیا نڈر اور خوب چھ نافرمانی کرن گناہ کرن تمن ونیو نون عذاب ایک دوہلے یت نون عذاب ایک وہم یلعبون تی ماشن گندن تی ماشن سوال مگر سوری نے گندن آسن نہیں کیا پتہ کتے آسن گندن کرکٹ والے آسن گندن فٹ بال آسن گندن والی بال آسن گندن مگر زمیندار سن گندن کیا دکاندار سن گندن کیا الحمدللہ دفتر من ملزم پنچا ملزم ہاتھ تم چھ گندن کیا فیکٹری من خبر کتنے ملزم تم چھ کام من لگت تو اللہ تعالیٰ یل سرٹ ہے من گندن والی یوت نہ سرٹ شاید نہیں کیا شاید نہیں اکوٹے سوال مگر گندن والے ہوں یوت ہتک نہ آو آت کیا وجہ مفسرین کرام اس لکھ مدار کہ یا زندگی میں دین آشنی کیا زندگی میں دین سنتا اتنس کی ہیں سو زندگی سے جندن سرگی سے ایو مانے گو فیکٹری میں سے انسان کام کرن چاہے اوٹ فیکٹری چھسا سیمنٹ فیکٹری چھسا کپڑ فیکٹری چھسا رب اسنا دیکھ سکتی امتیس گندن کیا جی امتیس مست پننی کامی سے گفل خدا آیا سنس گفل خوب جی کرکٹ اسنا مست ہوچ بال لگاون کہ بنیم وکٹ ہوچ ہوچ ٹاس تراون دمن بکر سنچری گو ہم تہ چھ ہمتن مشغول کت سیت گندن سیت سوری چھ مشغول گمت یہ چھ ہمتن مشغول فیکٹری مز ہمتن مشغول دکانس پٹھ ہمتن مشغول تھجوانس سیت کت سیت اہن چھ نا یس تھل کرن آسنا تمس نا سوری توجہ تک نہیں سس پاتھ کن دیوان نظر یل کچس باقی ہوچ دیوان تھجوانس نظر کہ مکلیو ما پڑ ما پی یپر دیوان آفتابس نظر کہ کالے مکلاو کہ نہ پتہ اگر اختی تت نماز گزارتے آشنا کہاں دمس بپڑ دی کر کیا پڑ تمس سوال خدا شی گڑ مکلاو ریال چا دگر پتہ پتہ پڑ شام پتہ تو فرمو اللہ تعالی حافظ علی الصلوات والصلاۃ الوسطی وقوم للہ قانتین اے ایمان والو سارنی نمازن کریو روش خاص طور سے دیگر نماز خاص طور سے سوال دیگر نماز ان تذکر کیا کرو خیم موجو دون نماز ان قسم ہو اللہ تعالیٰ وال فجر قسم جم صبح اچھ نماز ان وال اثر قسم چم دیگر نماز ان وجہ یم چھ گوب ام زی نماز کم موجو صبح اچھ نماز چھ گوب ام موجو سے آرام اک وقت دیگر نماز چھ کامی ہند وقت کیا ش ام صاحب چھن انسان کام تراؤن خدر تیار کیم بیل مہنی دو حیسنس کرس تم آسان دانی لونن امی چھ پتہ اگر ام نماز پڑھنی گئی تیل روز ریال باقی صبح کو سامن یہ دبن تمن سوال خدا جو کال مکلو یعنی مشغول یت چاسن کمچ اور پروردگار چھ یچن کہ میون بند گوس میانی موجب آرام تراون شبس نہ آرام تراون خدا سی موجب رب العالمین ہے محبوب ہے معبود حقیقی ہے مطلوب حقیقی ہے اور بی گوس میانی موجب دنیا کام تراون دنیا کچھ تہ کام ہے تن میں سہم تو ضروری یہ تراؤن میں موجب کام محبوبی برحق ہے تو فرمو ایک بزرگن جب کام اور نماز ایک ساتھ آ جائیں کیا یعنی کام تو سے میرے ساتھ نماز سے میرے ساتھ کام سے کہو کیا مجھے نماز پڑھنی ہے مجھے میرا لوز بھی ہن موڑ سان ون جس کیا میں سے نماز پڑھنی میں سے یعنی گویا کہاں حیثیت دیتنگا دنیا چی کام ہے نماز سے مت کہو مجھے کام ہے نماز سے مت کہو یہ شبی نا سوال سو کس مسلمان اس نماز دے مشے کام ہاں زیر سیت وانی نہیں کیا مگر عملی سیت وانی
عمل زد كده كده ماني بان جاي بيشنش هيا على الصلاة كيا إذا رام مسجد جند روات هات بيشس بهود سيد جو قاسان دي وان عملية اعتبار دبنا مشي كم مشي نماز بدرنا كين زي سيد ونن ده مگر عملية اعتبار ونن هين إذا دان ده ورد هات أمي سات إذا خايت تيل هات كيا ترى أنا دكتور نماز بدرنا كين يقول ده أمي سات را خايت ثالع آلو بوزن آلو بوزن هيا على الصلاة آلو كورس سبيكر سبيت كات سبيت سبيكر سبيت كورس آلو مگر تو اچھا نہیں کی مدوج میں لفظن مز ایون کام نماز دپنس مشی کام چبی ایتھی چبی اور ونجی اکثر مسلمان ایون نماز کیا چھ کام اسو اور نکر فون ایک نفرن دو مفتی صاحب بڑ پریشان اس مس کیا دپ نہ جماعت چھن میں ایون مسجد مسجد بو کنو زون آسن دون وقتن اخ خفتن بھی فجرس تو بہس میں واریہ پریشان اخر بہ کر مطلب جم باقی سے یون جوان پیش نہ جوان کہاں نفرا یا دگرس پر سے جان مے کن دو مے چھا اجازت اس مسجد نزدیکی مے چھا اجازت بنیم نہ فجرس خاندارین سویت ناز پروردگار چھم گوا یم الفاظ کیا دوستو کوت وقت وقت ہا سو قوم کت کٹ روز زند ہا یا قوم اسن پت تیمس خاندارین سویت نین فجر نماز جماعت پڑھنے خاطر نت پس نہ تمیک چھ اجازت کی البتہ چ میلین جماعت کو ثواب پور اگر چ کن زن نماز پڑھک مسجد مس کات مس پت ون مس روایت تی کتے چھ لکھت امس میل جماعت کو ثواب اور ما گو یہ کام اس یہ کور میں بیان ہے کس مسجد مس خفتن مخلو پڑھت میں جوان دمن ناز مسجد چھ وے معاملہ گسن مس کیا دپن بزر فجر کن زن آسن گاری مسجد مس بی خفتنس تی یونی نہ لوگ بھانگ تی بوزن دپن پت کر مے کم یو مے جڑ پت گوس بہ زی کلو میٹر دور بیس بستی مز کی ات بستی مز آئی تمس اکی مسجد اگر دم آ گھے توڑ زی کلو میٹر گوس جماعت پڑنے خاطر کس یو مے پتہ مسجد ون دپا سہ پری دہ گا سکوٹرس پہ کن امی یوت دہ گو بہرحال فرمو کہ نماز نماز ون کیا کام ون مشر نماز پڑھیں نماز ونی مش کام کریں آج مثال وزیر اس کور آلو بادشاہ تھی امی ساتھ تو غلام تھی بادشاہ تھی کور آلو تو شاید جان مے کن امس کیا پز کرن امس پز گسن کن بادشاہ پز گسن کن غلام اس کن صاحب نی توری فکری ہاں کیاج امس اخ مقام اخت کیا چس بادشاہ نش یہ چھ مشیر تمس یہ چھ وزیر تمس اور یل یہ تور گھے ایمان وفادار فرما بردار بادشاہ مس اعتماد امس پہ غلام یہ گھس پتہ گڈ مکل بادشاہ سن کم پتہ گھس غلام پن غلام سمس ماتحت سہ کیا ون سن کم کت مکلو سن دان حس مکلو لونت یا گاس مکلو لونت چھمت مکلو کیا ون سی یا دپ تھجوان سنبھول مے سن یم چیز ون ون تو سہ کتہ نادان چھ بادشاہ سن آلو ترون اتھی سہ گو کمس غلامس کن ون بادشاہ گا ناراض کن عہد نن سا واپس کن یہ نہ مان وفا نافرمان بے وفا یہ مان برابر چی مثال اس مسلمان اللہ تعالی سن حکم پھٹرائے اور پتہ اس دنیا چن کامن من مشغول گندنس من استن یا زمینداری من استن یا دکانداری من استن یہ مان نافرمانی کیا ام ٹکرو پروردگار سن حکم اس مقام امس اللہ تعالیٰ دتمت ون سہ روز سہ مروجس یہ مجرم قرار دن اس اخ بزرگ سہ مثال دن واریا تمو فرمو پریت کن چیز اخ مقام آسان کیا مقام بیس ناو بیس کم بیس مثال سے مضمون ترن فکر پہ مثال دن دن یہ سا بجلی بتی عام طور حضرت وچو یہ چیز بجلی بتی امشت حضرت کن عشت مقام امس بنیم مقام یہ کیا لاگو بجلی بجس لاگن حضرت یہ اس کا مقام ہے اس کا کام کیا ہے روشنی دینا نام کیا ہے اس کا بجلی بلف گو ناو تیس کم چس مقام تھی مگر اگر ام پنی کم ترو کیا یہ روزا اتھی کن یہ والن امس بون مسا ام ترو کم یہ سڑے یہ بجلی بتی ات کت تھو ہن یہ والن بون پہ تر ڈسٹ بنس مز کت مز آج نبر کن دن دارت
تاونس من سيون تيم غايد تيم سيمون پانس سيت دتو خبر کو دایری دتو اوڑ وارانس من دایری پھٹ سو بجلی بجی تاز روزا کن کے مکلیو کسے وان کو چھاڑ تہ نرودس ناو نرودس مقام دا نرودس کام صرف ترتن کام کرن کیا ترون مقام دنیو ہس ہاں ناو تے مکلیو وجود ہی مکلیو تہ فرمس ایمان والے سس ناو ایمان والا کیا ایمان والا مقام اس سٹا تھود وان تم اعلاون کیا کام اسس خدا سن عبادت بندگی انتراو خدا سن عبادت بندگی مقام نیو ہس واپس مقام نیو ہس یعنی بجلی پہ تراو کنی کی کیا تمس نو مقام واپس مس کے تین سو مقام دوستو اراد کرو اس پر نجائی تیم اس احد کرو اس کرو شریعت اس پابندی وچھو شریعت اس پابندی کرنی کی ہن نقصان ہی نقصان جس کیا کس کا جس نقصان بوجھ دو نو علیہ الصلوۃ موسی علیہ الصلوۃ والسلام دس دعوت فرعون اس کیا کا کمی اس فرعون اس کی سن سن تاج سن سن طاقت بیو سے سجدہ کرنا ان پانس کا جی انا ربکم ال تو بادشاہ اس مکانات کی تاشن یل تم دعوت دس موسی علیہ السلام تم کو انکار پت مرین تی بنی اسرائیل کیا کیا کرن بہرحال پت فرمو اللہ تعالی ہن موسی علیہ السلام کو درخواست پروردگارس فدا ربہ کیا ان ها ولا يقوم مجرمون اے پاک پروردگار یم مجرم نشو مانن میون کی یعنی سکر فاصله کیا فاصله کرس پات کو فاصله پروردگار فدا ربه ان ها ولا يقوم مجرمون اللہ تعالی کیا کر اللہ تعالی فرمو کہ فاخرجناهم من جنات ونعیم فاخرجناهم من زروع ومقام كريم الله تعالى كرتم من جنات وعيون تي مش باغن مش كات باغ چشم استم الله اكبر وزروع كيتي اشربر ومقام كريم كيا آرام دے مکان اس کیا اس اس تو آرام اس کرن الله كذلك وورثناها قوما اخرين يم كريم ام مساروي مش كيا كريم كريم فرعون تون لشکر وشکر ہست یہ کور پیچھا موسی علیہ الصلوۃ والسلام بنی اسرائیل اور سمندر اس گئی باہ وات اس قرآن پاکس مس یعنی اپور وہ بچس پہ نو علیہ موسی علیہ السلام بیس بنی اسرائیل تھی تمو ترو پات کو نظر تو وات چون خوش کی باہ وات کچھ یہ مجھ باہ کے بیل قرآن پاکن فرمو اللہ تعالیٰ فرمو وَتُرْكِ الْبَحْرَ رَحْوَا وَتُرْكِ الْبَحْرَ اِنَّمْ جُنْدُ مُغْرَقُونَ فرمو اے موسی علیہ السلام تم کر امی خیال ہے یمن وطن کیا گھس یمن وطن اتھ کر بہ پانے تم کر کین سینئر پانس سینئر پانس کم ترکو من جنات و عیون و اب یہ آیت آگئی کم ترکو من جنات و عیون و زروع و مقام کریم و فاکت حتن فی ما یشتخون ہاں یا جی کم ترکو من جنات و عیون باغات آرام راحت یم ساری چیز یم مس کڑ پروردگار تم یل کڑ ام مس سر سی ام پت گئی تم غرق کیا گئی ام پت عجیب آیت سورس من اللہ یم پھٹ ساری یم پھٹ کیا فرما اللہ تعالی فما بکت علیہم السماء والارض وما کانوا منذرین اللہ اللہ تعالی فرمان یم دیو ساری پھٹ ختم گئی ساری تم دو نوود آسمانن تو نوود زمینن کیا نوود آسمانن آسمانن تو وطن کی زمینن تو وطن کی نقصان کو یوت فیراؤن تو کو غرق توہن لشکر تو کو غرق سہری وزیر پیجی تمام صحاب صحبو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ کیا فرماون یم دو فیراؤن غرق کو تم دو نوود آسمانن تو نوود زمینن تو امیق معنی کو کہ تل چھو ودن آسمان تو زمین فرمو گیا صحابہ آسمان تش ودن زمین تش ودن آسمان تش ودن عرض کرو کار حض ودن فرمو یہ دو مومن مرن یلی مومن مری ام دو ودن آسمان تش زمین کیا مومن سچ اللہ تعالی تی محبت کرن ام سچ ملائک تی محبت کرن ام سچ زمین تی آسمان تی محبت کرن فرمو آسمان تیت کٹ ود تی زمین کت کٹ فرمو زمین کی زیت حصص پر چی عبادت کرن کیا کرن زمین کی زیت حصص پر چی عبادت کرن
ییلی گزریو زمین چھ ودن زمین چھ افسوس سساتھی کے ختم یدن سجدہ دوس کرن سوال یاو سمجھ کے زمین چھ ودن یدن یدن نماز اس پڑن یہ گری اس پڑن مسجد مز اس پڑن اور باغن مز اس پڑن کت کت اس پڑن آسمان اس کیا اسید پر چونکہ انسان اس اعمال کر اعمال کرن جم چھ کھسن آسمان اس کیا اس کھسن کھسنی آسمان اس کن اور فرمو کہ آسمان اس من سے پر اتکنس مومن اس قدر سے درواز بنامیت پروردگارن کس درواز اکی درواز کنچے روان نیاک عمال ہور کھسن بے درواز کنچے رزق بون وسن یہ چکر آن پاکس مس الی یسد کلم طیب والعمل صالح یرفع وفی السماء رزق کم ما توعدون فرمو کہ توتان شیم دوشوی درواز روزن یلی نیچے نون در عمال صالح درواز دیتا رزق کم درواز دیتا یہ جس کالس یہ زندشو یہ مزاد یہ گزرے ہو در دشوے درواز گئی باند کیا جوائیں ویس نے ریزق تو اور کیین عمل تکھائیس نے اور کیین سوال سوزن ہے اس قومہ سمس کیا ہے اٹھن دون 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 رہتا ہے سنے کیوں ہی نماز ایک پڑیت تاکھر روایت فرمو کہ اس انسان عمل ہوں پابند ہے اس کیا پتہ کہ سو بیماری موجب عمل ہک نہیں کریت کیین اللہ تعالیٰ ملائکن فرماون تم عملی کیوں برابر یہ کرن ہوس تم عمل لکھیوز برابر ہمیں کام روز کاتمز صحت اسمز لہذا چھو یہ جسکال سو زندہ چھتے جسکال تم تم سا عمالی ون لکھنے وجہ اگر سو زندہ ایسے صحت مند ایسے زکت ایسے گاری بیت بیڑس پیٹ سرکار ملازمہ چھو ریٹائر گسی ترن نصب تنکا چھو سا یا سوچنا گاری تیلی تم اس دپن نہ ہے چھو چھو گاری آسان اس کے دیموی تنکا غورمنٹ چیزانن ایم جی جوینی مز سرویس کرمز کیسن خدمت چن کرمز وان چن اہن ضرورت کی وان گو یہ بڑ شیٹ پلس گو اس لیے امی دبا وان بیاسے گرے اس کروئے خدمت چھے اس کروئے او تائیں کرو چا خدمت حکومت اس وان کری سو چا خدمت سوال پور تنکھا کیا جو تو حسن گنجائش تکا اس نے آسن خزان اس بکش گنجائش اور پروردگار دے پہ بجمہ نصر سواب دے پہ اس کیا اس پروردگار دے پہ گنجائش ہی چھن رب اس نہیں چھنتی ہے رب اسی گنجائش ہی گنجائش اسے اللہ تعالیٰ نے فرمو یوز جوینی منز صحت اس منز آمال کرن ہوس اگر بجرس منز بیمار منز صحیح نہ آمال کرت کی بیمز برابر تیوت ثواب یوت تمیز دیوان ہوس یوز آمال کرن ہوس تائیں مجھو یوتائیں نیمی شاہ نیری کیا نیر شاہ تل نیری تو تائیں گشنا عمل ہن درواز باندے مس کی تو دشوے درواز گسن باند یہ دوئی گزرن چو یہ مجھو درواز کیسے باندن وادن تیم ساتھ انداز لگئی کیا انسان ایمان وال فما بکت علیہم السما والارض وما کانو منظرین بی فرموک وما کانو منظرین تمو منجھے محلت میں دیتے ہیں محلت کی کیا دنیا سمجھے سا اللہ تعالیٰ نے محلت دیتے اور قرآن پاک نے فرمو فیرونن پوڑ کے علمو کیا بالکل قرآن پاک اسمانس حتی اذا ادرک الغرق قال آمنت انہ لا الہ الا اللذی آمنت بی بنو اسرائیل وانا من المسلمین اللہ تعالیٰ فرماؤن یلی فرعون فوٹ آب اسمانس حتی اذا ادرک الغرق قال آمنت کیا تو میون ایمان میون ایمان کمی سنت انہ لا الہ الا اللذی آمنت بی بنو اسرائیل فرموک میں اون تمسی پروردگارس پر ایمان یمس پروردگارس پر بنی اسرائیل ایمان رومت سوال قبول کیا جو اسن اللہ تعالیٰ فرموز آلان وقد عصیت قبل وکنت من المفسدین فالیوم ننجیک ببدنک لتکون لمن خلفک آیا کوشر ترجم کر بات آلان اس آلان اچھا زیٹ رہونا آلان اچھا ونجو گا پائیس کیا وقت اسائی تا قبلو امبرونٹ کرت سے نافرمانی وکن تا من المفسدین چوسک فسرد چوسک بل سا بچاوات سے کی ہیں ہاں البتہ چون جسم تھا موجود فل یوم انہوں نے جی کا بھی بدن نہیں کا آج بچاو چون بدن لیتا کون لیمن خلفہ کا آیا یم سا پا دنیا سے انتی مروز عبرت تی مروز موبیل اسمان جو تقریبا سائر نہیں اگر نوی نوی کرن تو کائرن تو اجنیر پھر آن تا چیا نیر باقی کود گئی تم گئی تم گئی تم کئی ویل مشلی ہو کمہ کمہ بلائی ہو کئی سامان وامان گوڑ گوڑ ہے صرف تون پھر آن باقی کیا تون کیا شکرائن پاک پز کتاب اور لاشت تنز آج لاشت تنز ایسے میوزیم اسمان شاک اچھا کیا شا یہ تو اللہ تعالیٰ نے عبرت تین دوستو نافرمانی کرک دنیا تھی گوہ ختم آخرت گوہ ختم اور فرمان برداری کرو قسم خدا سن
دنیا اس من تروج انسان محفوظ آخرت مروج محفوظ اصل زندگی چھ آخرت زندگی بہرحال آخری کلام ایمان پر چھ ساری خود اہم ترین فرض گڈن سوش نماز کیا نماز چا صحیح کنا سوال حج چھ سو فرض مگر چھ سر سی امت اس کی سو چھ پیپر خاص خاص کنا سو گو مالدارن بی زندگی مل اکلیٹ مگس مشکل زکات مالدارن ورس من اکہ لٹ وہ لچ زین کنوہ گیس خرچ تمن چھ زکات تمن کنوہن چھ لچھ چھس موجود ون دپس ول لچھ سوری کنوہ خرچیت نا پنجا ساس دینا ہتہ ڈائی روپیے گس کیا مشکل چھ دوستو معلوم سپدو کہ نماز ہیک نہ کانہہ مقابل کرت کہین ماہ رمضان سہ چھ فرض تتھ تہ پنن شرائط بیمار اگر آس خدا تعالی دی نجات علیل تمہ قسمک سہ ہیک نہ روزدہ روز تمس فدی دین یا بزرگ چھ ون کیا شیت پانچ شیت وہ نمت وہ ہیکن چھ روزت کہین یہ دی فدی مگر نماز چلیا زمیندار اس تن زمین رستی اسن اسر چھ فرض زمیندارس یس بچور مزور آس کرن تمس چھ زمین رسس تمس کیا چھس تمس کتھ مہ اسر دپ نہ بہ کر دل نا زمین رس مے صرف آنگن چھم اک پیوتا اوڑ مرل بی چھ مکان یہ ون اس کن وچ دیو نظر گو زکات چھ سارنی فرض کہین اسر چھ سارنی فرض کہین حج چھ سارنی فرض کہین اور ادھے کٹ یا روز چھ سارنی فرض کہین کین کی افراد روئے اچھ نماز کیا چھ یہ سارنی یہ امیر ایستن غریب ایستن مالدار ایستن یا کین صحت مند ایستن یا بیمار ایستن چھ سارنی فرض بیش ژور لٹ کس پانچ لٹ دوس کس یہ چھ عجیب عبادت کتان پچت بانگ تہ چھنا پتہ بنو مسجد تہ بنو یو اکوٹ جماعت سی تی پڑی نماز پروردگار خوش گسن زیادہ کھت زیادہ لوک بیا وقت نماز پڑھن کیا اجتماع یسن پروردگار بی کتہ راز آسن ات مس فرموک انفرادی نماز پڑھ کا انسان قبول تہ گچھت رات تہ گچھت مگر جماعت سی نماز پڑھ انسان سو چھ یقینن قبول گسن سو گس رات کی پروردگار فرمو بہ ہیکن جماعت نماز رات کرت کہین کیا آدم بستن من شیر اتہ آسن خبر کتہ خدا دوست آسن نا انڈیا کا لکھت آسن تھوڑے انفرادی نماز من شیر بیس بیاک چیز اگر کان انسان خبر کتہ ذکر آس کران وت وت سو گئی ذکر کیا نماز کے دربار کی حاضری کیا یہ دربار حاضری مے ونتو ملازم آسن دون قسمن ہند اک آسن آفسس بیاک آسن فیلڈس ہارٹیکلچر ول چھ فیلڈس پھیران ساری ما پھیران ادھے کچھ اریگیشن ول تن واٹر ورکس ول تن ان اڑین آسان آفسس من ڈیوٹی اڑین آسان کتنے فیلڈس فیلڈ ول نا فیلڈس مے ونتو امس آفسس من ڈیوٹی سن دی فیلڈس خبر کتہ چکر لگائے تپ سہ یہ نا ایبسنٹ ماننا آ تمس دپان ٹھو ٹھو گرے زیر سہ دپ ہے بہ یہ باغن پھورس بہ یہ زمیندار سمکھوس دپنس تمہ سی کیا گو ٹھیک آفسس من کم ہوتی چل نی کہین فرمو اس اور دور انسان آس کیا مسجد چھ نزدیکی زو کلو میٹر تر دور چھس نا یعنی مسجد من ہی وات ام پہ گرے نماز کیا اکس روایتس من کنو ہور کھس کھسن کیا کم ہور کنو ہور اکس روایتس من کل ہور کھسن نماز کیا اہن امس نا آفسس من سن دربارس منشر پہ ون تالو ہور کھسن کہین کیا کھسن وجہ وجہ چی کیا آو نا جماعتس من نماز پڑھنے خاطر رسول پاک صلی اللہ علیہ وسلم ون روایتن من آخری تشریف اونک مسجد پاکس من ز نفر اکس دشنین بیاکس کھوڑین دشت مبارک اس تم یمس تھیکن پہ یمس تہ مگر قدم اس ہیکن اتھ تلت کتابن من ات انسان پکنان چھنا اتر پہ ون کبڑ کبڑ ات پکن کور اتھے کٹ پکنان فرمان زن اس خط لگن زمینس کیا ات پت پڑ بہت نماز تمہ سات سیدھی کتہ بہت پڑھین کیا تکلیف اسک بی فرموک یم مز اور دیر گھرے پڑن چھن فرض تراون چھن کی گھرے پڑ فرموک مش دلی مبارک یسن بنیار یتی مسجد من یتھون بیاخ امام سو پڑھنائی نماز پان نمک جوان سیت سمراو زون یم لو گھرے نماز پڑھن تم دم نار کیا دم تم زالو گت تھی پت کیا کورک نی فرموک اچ لکٹ بچ تو مستو رات تم چھن خطے تم چھن گو اظہار ناراضگی کوتا کورک حالانکہ ہم رحمت للعالمین صلی اللہ علیہ وسلم اگر کنس کورس کونڈ اچھے تمہر اس نے برداشت گسن کی دوستو اسے سوچن چھ انسانس کہ اسے اوئے دنیا اس مز کام تی کرو یہ کام مکلو فی الحال خبر گسن رہتن وہ چھ مکل
وقت چھا اتھ منز کرو اس کوشش قزا نماز منز گام چھ سی رتکال اس تم کرو پوری کیا بلکہ یوز یو دین کیا ایم گروپ میں قزا تہ پڑھو کیا سوچ نہ نخ من جا اخ ریٹائر ملازم اخ دبن یاز میاز کر اعتکاف نس وین دبن تہ چھ دبن یا سی خابس منز اعتکاف مکھلو دبس اعتکاف کو ٹھیک ہے مگر قرض سی بقایا مے تو گزارن کن سے ندار مزور اس ندار یاز منز دکاندار اس دبس نہ خدا صبر دار کمس تمس کیا دار فروز نماز سے قزا کمس بہرحال مختصر جو سہزا منست دبن مے ون کم طریق کر بم ادا وون مے تمس مے تو چکا ز نماز سے قزا کمس مطلب یہ ون یہ ہاتھ چھا زہ چھا دبن مے ہس وہن وری نس قزا کمس کتن وہ وری مسے خدا سین بندہ چوسن نماز پر وہن وری تو اللہ تعالی کو تو حلیم وہ وری اگر مالس نچو کر دون وری نافرمانی سترائی سا اگر ملازم کر نافرمانی ہفتہ سے تمس ترائی نا اللہ تعالیٰ کوتا حلیم تس دون ورین چوس نا پڑھنے وون ورین دون جمعہ کیا بی ماہ رمضان اتہ لاؤ نی بی کہین چونکہ خوابس منز ووم تمس فکر پیس نا ریٹائر تس گوم دن بہت آسان گھر نتس وی کر کم اشراق چاش عوامین تم پار ث گڑ وال کر نکن ٹائم آس پڑھان نماز الحمد للہ کی رت بروٹ آس مے بس ضرورت آس آیو مش کن کوت کال گو تو اخ وری تو کی رت دت نماز حس دون مے مکلو وہن ورین ہن قزا کرت دون ون روز مے دون روز تو روز وہ روزدار آج سہل تہ روزدار روزن دشن لکتی سہ کرو نماز پابندی انشاء اللہ دم چیز یت من الحمد للہ تقریباً ساری نماز گزار شکر خداس کن البتہ فجرس من گا کوتاہی آج گھس نی فجرس من کوتاہی گھن یہ اور کی آج رات وار نہ گھس خفتن سی کوتاہی گھن کن نماز گھس کوتاہی گھن کی نماز پڑھان الحمد للہ واریہ وری پہ تم چیز سہ گو یہ نماز پڑھن دھیان سان کیا آ اس توجہ رس نا نماز پڑھان ام سی نقصان کیا بالکل نماز ثنو ترت تیل تہ نقصان اور اگر نماز پڑھو مگر توجہ سان پڑھو تیل تہ نقصان بتی نقصان کیا تیل کیا نقصان نماز نی وزن کرنے کیا یت نماز من توجہ آس نا پروردگارس کن تک گھس وزن کم تک گھس وزن دم چیز نقصان ات ابو داؤد شریف من روایت یل بند نماز لاگن پروردگار تمس کن متوجہ گھن کیا خصوصی توجہ عمومی سارن کو تیل کت روز کائنات اگر نو پروردگار توجہ کر کس کن مخلوقات کن سہ کر شرابس قبوبس تک خدا سن رحمت آپ تم سی چھل گھن البتہ رحمت خاص سا مراد کیا خصوصی توجہ مگر یہ روایت سن مالن یل تفت تیت سی کالس پروردگار امس کن خاص توجہ تراؤن نمازس کن یتس کالس امس دھیان روز ربس کنت یت کال دھیان روزس نماز کن ام کلماتن کن اکن رقو سجد توازو انکساری عاجزی برابر سلام پھرنس تان اور اگر ام توجہ ڈول پروردگار تس توجہ ڈالن ہائے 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 کوتا نقصان گوس یہ ون تو برابر اوتانی اس پروردگار امس کن متوجہ پروردگار آ رضا ربن پھر توجہ کن بس کس امس تم اثرات پہ پیون کوتا نقصان کرن سوال ون کت لگی ات من دل یہ نقطہ تھون یاد حس کت کر پانس ست کیا نماز من مگر جی ست نت کت کر اللہ اکبر لاج نماز چاہے امامس پہ کن آسا یا پانے آس نماز پڑھان سوال پانے یل نماز آس پڑھان تیل کت گا توجہ ہوکن اگر یہ پڑھ نا چونکہ اچھا گوٹ کھوت جی پہ توجہ آس خبر کت الحمد شریف پڑھنے سہ نیر سیود سہ کیا نیر تر گھس غلط اور ولاسر تہ پڑھ سہ کیا پڑھ یا علم تر سہ گھس نا غلط کی یہ تیوتہ جی پہ کھوتمت توجہ آس تین بدل کن دت مگر زیو پک ٹھیک نت گھس نا توجہ روز اکنے بلال ون کیا کرو اللہ اکبر اتی لاجو نماز نماز منز گو یہ تھجوانس پہ کت گو اہن حظ تہ تھجوان ون تھل کر پتہ یہ یا گاس لون ام سات کیا ون امس پیو نا یاد بہ کت چھس گویا زن چھمس اللہ تعالیٰ ونان کیا چھنا ڈاکٹر اقبال صاحب تہ کن سات پروردگار سند طرف فرماؤن ہم تو مائل بکرم ہے کوئی سائل ہی نہیں وغیرہ ذالک یہ ون پانے پانس ست کیا اللہ تعالیٰ چھس فرماؤن گویا اے میانے بند کیا بہس چے کن توجہ کرن کیا کرن مگر ژٕ گوکھ تھجوانس پہ کت گوکھ اے میانے بند بہس چے کن وچھن ژٕ گوکھ گاس لون کت گوکھ
میانی بند بوس چکن وچن سگو باغ صاحب لدن کود گو یا سگو کھاد ترانی کود گو یا اسن یونی کامن مزا اسن کیا یگو تیر رشن جیسیت پورن کین دل سیت پور استغفر اللہ کیا خیال زون بس یا اللہ با اس واپس کیا من کوڈن تھجوانو خیال داسو خیال ساری گو واز باز اس واپس یتھی واپس ایم اس سات گس خدا اسن توجہ مسکن بی أمس روزي كشم كشكار روزيس يكروز بين خطم بزي إن شاء الله الله أكبر كرونا براني كتب وني عاد لك شارج تهو كتب نماز مزي براني كتب ني عاد دنيس كاته فلال مقلو حرود ورود ويتت تشو ما مشو ناي وري يتن زندا اسو پد لاگو دان دي لاگو تبي تال دي كرو مو كتب چيس كي بڑے كراني كتب ني كرو إن شاء الله نماز پڑو توجه سان الله تبارك تعالى دين وني عمل كرن توفيق